غلام ڈار رحمتہ اللہ علیہ ہُنٛد یِوان مناونہٕ۔ یہِ اوس یِوان کینٛہہ کال پٮ۪ٹھٕ لیٹ مناونہٕ، مگر ییٚمہِ ؤریہِ آو یہِ پننِسٕے دۄہَس پٮ۪ٹھ مناونہٕ، 14 مئی۔ أسۍ چھِ بڑٕ شُکر گُزار ییٚمہِ کمیٹی ہٕنٛدۍ، رحمان ڈار میموریل کمیٹی ہٕنٛدۍ، یِمو زن یہِ پننِسٕے دۄہَس پٮ۪ٹھ کوٚر۔ تہٕ عاشقن ہٕنٛز تہِ چھےٚ واریاہ بھیٖڑ بھاڑ یِوان یَتھ منٛز لبنہٕ۔ تہٕ مگر بہٕ چھُس بیٚیہِ اکھ کتھ وَنان کہِ یِتھۍ پروگرام گژھن گژھٕنۍ، یِتھۍ پروگرام گژھن گژھٕنۍ۔ اَمہِ سۭتۍ چھِ گژھان کٲم، اَمہِ سۭتۍ چھُ ریکارڈو کھۄتہٕ چھُ بہتر اگر یہِ کلام بوزو۔ یہِ چھُ مغزِ قرآن۔ سٲنِس کلچرس چھُ اَمہِ سۭتۍ وۄتھبَو لگان۔ کٲشُر اگر بوزو، کٲشرُے وَنو۔ تَمہِ پتہٕ تہِ چھِ رحمان ڈار میموریل کمیٹی ہٕنٛدۍ أسۍ بڑٕ شُکر گُزار کہِ یِمو چھِ آز کٔرمٕژ کِتاب اکھ اجرا یُس آز گژھِ، تہٕ سُہ چھُ اِنگلِش پٲٹھۍ آمٕژ ٹرٛانسلیٹ تہِ کرنہٕ نٔیِس جنریشنس خٲطرٕ۔ أسۍ چھِ تَمہِ خٲطرٕ یِمن بڑٕ شُکر گُزار۔ یُس یہِ کِتاب یِمو آز اجرا کرٕنۍ چھِ، اَتھ منٛز چھِ رحمان ڈار میموریل کمیٹی ہٕنٛز بڑٕ محنت، یَتھ منٛز ماسٹر جی چھُ، مشتاق احمد نجار صٲب چھُ، یا ابنِ چھان رسول میٖر صٲب چھُ، یِم چھِ کینٛہہ ممبر اَتھ منٛز، پانٛژھ شےٚ ممبر، یِمو واریاہ محنت کٔر اَتھ منٛز۔ بس یورٕ چھِ ییٚتی۔ تہٕ یا نذیٖر احمد شیرا صٲب چھِ، بڑٕ مشقت کٔر یِمو یہِ کِتاب اجرا کرنس منٛز، تہٕ أسۍ چھِ اَمہِ خٲطرٕ یِہُنٛد بڑٕ شُکر گُزار حظ۔ نہ، مےٚ چھے۔ اہن حظ، بِلکُل۔ وٕچھ حظ، اَمہِ سۭتۍ کیٛاہ فٲیدٕ چھُ سانہِ کٔشیٖرِ؟ اگر أسۍ پٔتمہِ کینٛہہ کال پٮ۪ٹھ وٕچھو، یِم صوٗفی پروگرام ٲسۍ مٔشتٕے گٔمٕتۍ لُکن، یِمن گٔے کینٛہہ ؤری بیٚیہِ بارسس آمٕتۍ۔ یَنہٕ یِم بارسس آے، تَنہٕ پٮ۪ٹھ گٔے سٲنۍ کٲشِر زبان بیٚیہِ زِندٕ۔ نتہٕ ٲس اَسہِ مٔشرٲومٕژ کٲشِر زبان، أسۍ ٲسۍ گرس منٛز تہِ اردوٗوٕے کران، نیٚبرٕ تہِ اردوٗوٕے تہٕ اِنگلِش یوت کران۔ وٕنکیٚنس اگر تُہۍ وٕچھِو، وٕنکیٚنس چھِ لۄکٕٹۍ لۄکٕٹۍ نوجوان چھِ یَتھ پروگرامس منٛز یِوان، یِم چھِ بوزان۔ مےٚ چھِ گرِ 18 وُہُر بچہٕ، سُہ تہِ چھُ کٲشِر کِتاب وٕنکیٚنس پران۔ دَپ تیٚلہِ چھِ پران، ییٚلہِ یِم کِتابہٕ اجرا گٔے، پبلش گٔے۔ مےٚ تہِ چھےٚ گرس منٛز کٲشِر کِتاب پانٛژھ شےٚ، سُہ تہِ چھُ وٕنکیٚنس کٲشِر کِتاب پران، سُہ تہِ چھُ مےٚ سۭتۍ بحث مُباحث کران، ییٚتٮ۪ن وَن یہِ کیٛاہ لیکھان، ییٚتٮ۪ن وَن فلٲنۍ کیٛاہ لیکھان۔ اَمہِ سۭتۍ چھِ سٲنۍ کٲشِر زبان وٕنکیٚنس پھٔہلان۔ یِم پروگرام گژھن انشاءاللہ دۄہ کھۄتہٕ دۄہ بڑٕنۍ۔ اگر أسۍ وٕچھو نہ حظ، یہِ رحمان ڈار صٲبٕنۍ یُس یہِ کِتاب آز اجرا گژھِ، اگر أسۍ وٕچھو، اَتھ منٛز چھِ کم و بیش 30، 40 غزلہٕ آسان، مگر یِم چھِنہٕ 30، 40 غزلَنٕے پٮ۪ٹھ مبنی کینٛہہ، یِم چھِ تقریباً 40 خزانہٕ، تِم تہِ مۄلٕلۍ خزانہٕ اَسہِ نِش۔ اگر أسۍ أکسٕے مصرَس اَمہِ منٛزٕ تشریح کرو، أسۍ پوشو نہٕ أکِس عمرِ کُن۔ اگر أسۍ أکسٕے، یِتھ کٔنۍ سُہ شیخ العالم چھُ وَنان، پَرکھ ہے التحیاتُ قل ہو اللہ، پَرکھ ہے قل ہو اللہ تہٕ التحیاتُ، اگرے پالکھ تہٕ چھُے قرآنس یوتُ۔ اگر أسۍ اَکُے مصرٕ اَمہِ منٛز پَرو تہٕ تٔتھۍ کرو عمل، اَسہِ لَگہِ پوٗرٕ زندگی تٔتھۍ سۭتۍ۔ تابال چھِ یِم 40 غزلہٕ، 40 غزلہٕ گٔے 40 خزانہٕ، اَمہِ خٲطرٕ گژھن 40 زندگی آسنہِ وٕنکیٚنس۔ لاسٹس بہٕ پننہِ طرفہٕ، بہٕ ناچیز، بہٕ چھُس نہٕ گۄڈٕ اَتھ قٲبِل کینٛہہ، وۄنۍ تۄہہِ سمجھُس بہٕ اَتھ قٲبِل۔ تہٕ لاسٹس بہٕ لُکن اَکٕے اپیٖل کران کہِ یِمن پروگرامن سۭتۍ جُڑِو، یِمن پروگرامن منٛز یِیِو، صوٗفیانہ کلام ٲسِو بوزان، پتہٕ ٲسِو پننہِ جایہِ تشریح کران۔ اگرے وٕنکیٚنس کانٛہہ 30 وُہُر، 40 وُہُر جوان چھُ، اگر تٔمۍ 20 ؤرین دربدری آسہِ کٔرمٕژ، سُہ وٕچھِن 6، 7 رٮ۪تن، ؤریَس وٕچھِن سُہ اَتھ صوٗفیتس منٛز کیٛاہ چھُ گژھان۔ اگر تٔمِس باسہِ ٹھیٖک چھُ صوٗفیت، تہٕ سُہ ؤسِن پٔکِن صوٗفیتس سۭتۍ۔ صوٗفیت چھُ اکھ سۄ لٲن اکھ، ییٚمِس نہٕ کٲنٛسہِ سۭتۍ، کُنہِ فرقس سۭتۍ، کُنہِ مسلکس سۭتۍ لڑٲے چھےٚ کینٛہہ۔ صوٗفیت چھُ اکھ الگ مسلک اکھ، صرف انسٲنیت، اخلاص۔ بیٚیہِ چھُ